پیارے بچو، السلام علیکم۔ چھُ کلاس 6th، subject Kashmiri. تہٕ سون أزیُک ٹاپِک چھُ حسن شاہ کوہیٖمۍ۔ تہٕ یہِ لیسن پوٚر اَسہِ، اَمِکۍ کینٛہہ سوال تہِ وٕچھ اَسہِ۔ تہٕ آز پَرو، وٕچھو أسۍ مزیٖد اَمِکۍ سوال۔ اَسہِ چھُ ییٚتہِ وۄنۍ سوال، خٲلی جاے بٔرِو۔ مثال چھِ اَتہِ ہٲیِتھ، جاپان کِس بسکیٖنَس وَنو جاپٲنۍ، کھُہیامہِ کِس بسکیٖنَس وَنو کھُہیٲمۍ۔ یُس اِنسان جاپانَس منٛز چھُ بسان، جاپانُک چھُ، تَس چھِ وَنان جاپٲنۍ۔ یُس اِنسان کھُہیامہِ چھُ بسان، کھُہیامہِ جایہِ، تَس چھِ وَنان کھُہیٲمۍ۔ أسۍ وَنو یِتھ کٔنۍ کہِ یُس اِنسان کٔشیٖرِ منٛز چھُ بسان، یعنی أسۍ چھِ بسان کٔشیٖرِ منٛز، تہٕ اَسہِ چھِ وَنان کٲشِرۍ۔ یِتھَے کٔنۍ یُس ہِندُستانَس منٛز چھُ بسان، ہُتھ کٔنۍ وَنو أسۍ مُلکی لیولہِ پٮ۪ٹھ، سُہ گوٚو ہِندُستٲنۍ۔ یُس امریکہس منٛز چھُ بسان، تَس وَنو أسۍ، یہِ چھُ امریکی۔ تہٕ یُس جاپانَس منٛز چھُ بسان، سُہ گوٚو جاپٲنۍ۔ یِتھَے کٔنۍ چھِ اَسہِ مزیٖد کینٛہہ برٛونٛہہ کُن۔ مزیٖد چھِ یَتھ منٛز یوٗنان کِس بسکیٖنَس وَنو، یعنی یُس یوٗنانَس منٛز بسان آسہِ، تَس ہسا وَنو أسۍ یوٗنٲنۍ۔ یِتھَے کٔنۍ یُس بیٛاکھ اکھ مُلک چھُ افغانستان، دَپان یُس افغانستانَس منٛز بسان آسہِ، تَتہِ کِس بسکیٖنَس، تَتہِ کِس روزَن وٲلِس وَنو أسۍ افغٲنۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ دَپان یُس پاکِستانَس منٛز بسان آسہِ، پاکِستان کِس بسکیٖنَس وَنو، یعنی یَس سِٹیٖزَن شِپ آسہِ، یُس کیٚمہِ مُلکُک آسہِ پاکِستانُک، تَس ہسا چھِ أسۍ وَنان پٲکِستٲنۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ راجِستان، ہِندُستانٕچ اَکھ جاے اَکھ، تَتھ یُس تَتہِ آسہِ بسان، یعنی راجِستان کِس بسکیٖنَس وَنو أسۍ راجِستٲنۍ۔ تہٕ یِتھَے کٔنۍ چھُ بیٛاکھ مُلتان، یہِ چھُ پٲکِستانَس منٛز جاے اَکھ۔ تہٕ یُس ہسا اَتھ مُلتانَس منٛز روزان چھِ، یعنی مُلتان کِس بسکیٖنَس ہسا چھِ أسۍ وَنان مُلتٲنۍ۔ یِتھَے کٔنۍ یِم تہِ دُنیاہٕچ جایہِ چھِ، تِمَن چھِ أسۍ یِتھَے کٔنۍ ہٮ۪کان وٕچھِتھ کہِ یُس تَتیُک بسکیٖن آسہِ، تَتھ چھِ تَمے ناوٕ أسۍ وَنان۔ کہِ زَن تۄہہِ مےٚ ووٚن تہِ، یِتھ کٔنۍ أسۍ کشمیٖرٕکۍ چھِ، اَسہِ چھِ وَنان کٲشِرۍ، یا ہِندُستانٕکۍ چھِ، اَسہِ چھِ وَنان ہِندُستٲنۍ۔ یِتھَے کٔنۍ یُس پٲکِستانُک چھُ، تَس وَنو پٲکِستٲنۍ۔ تہٕ مےٚ چھُ پوٗرٕ اُمید تۄہہِ آسہِ سمجھ آمُت۔ تہٕ پگاہ وٕچھو أسۍ اِنشاءاللہ مزیٖد اَمِکۍ سوال۔ باقی السلام علیکم۔